پٮ۪ٹھ کوٚرمُت اکتفا۔ بِلکُل۔ تہٕ تٔتھۍ پٮ۪ٹھ کوٚر تِمو اکتفا، یُس زَن شریعت محمدی سۭتۍ لبریز چھُ۔ بِلکُل۔ یہِ گژھِ آسُن سارنٕے پتہ، بِلکُل۔ شریعت محمدی سۭتۍ، کیازِ شمس صٲب چھُ فرماوان رحمتہ اللہ علیہ، بلا امتیاز، پَرُس سبق لبکھ نفع، شٲعر سپدکھ اہلِ صفا، ادٕ دپنے أسۍ کٲشرے، تَمہِ گٔژھِس تُہُنٛدُے گرے۔ گویا کہِ اکھ انسان چھُ توٚتام علمہٕ وول تہِ، توٚتام مثلِ نابینا، یوٚتام نہٕ سُہ کوٗشِش کرِ ییٚمہِ روحٲنی علمہٕ حٲصِل کرنٕچ۔ تی چھُ فرمان شمس صٲب رحمتہ اللہ، یہِ نہٕ أکسٕے کینٛہہ، بلا امتیاز سارنٕے ہٕنٛدِ خٲطرٕ۔ لہذا کٔرِتھ چھِ کوٗشِش اِنسانَس کَرٕنۍ کہِ اَتھ چھُ لبیک کَرُن، اَتھ پٮ۪ٹھ چھُ عمل پیرا سَپدُن، أسۍ تہِ کَرِ اللہ تعالیٰ کامیاب۔ وۄنۍ چھُ یژھان زانُن کہِ ییٚمہِ ساتہٕ زَن شمس فقیٖر رحمتہ اللہ علیہ یِمو زَن پردٕ فرمو ییٚمہِ فٲنی دُنیاہَس اَندَر، تَمہِ ساتہٕ کیٛاہ صدی ٲس؟ تَمہِ ساتہٕ اوس 1901 عیٖسوی، بِلکُل۔ ییٚمہِ ساتہٕ یِمو از دُنیا تشریٖف فرمو، تہٕ تَمہِ ساتہٕ اوس 1901۔ چوٗنٛکہِ سٲنۍ بابہٕ صٲب پیٖر محی الدیٖن صٲب، یِہُنٛد کورِ ہٕنٛدۍ فرزند، تِم چھِ ٲسمٕتۍ واریاہ لۄکٕٹۍ، سن عمرِ منٛزٕے ٲسمٕتۍ تِم، تہٕ تِم چھِ ٲسمٕتۍ لگ بگ 16 وٕہٕرۍ، 17 وٕہٕرۍ اَمہِ ساتہٕ۔ تہٕ